دادا جان، وَن وۄنۍ دٔلیٖل۔ سُہیل بایَن تہِ ووٚنُے نا، وَن وۄنۍ رانٛٹھ سٕنٛزٕے دٔلیٖل۔ أسۍ نا گژھوٕے نہٕ آز اور گِنٛدنہِ، اورٕ نا مَزَے۔ آز نا وَنان دِلٕے اور گژھُن۔ وَن وۄنۍ رانٛٹھ سٕنٛزٕے دٔلیٖل دادا جی، وَن وۄنۍ۔ ژےٚ چھے یاد، ژٕ چھُکھ لاگان ٲکھتی، وَن وۄنۍ دٔلیٖل۔ رانٛٹھ سٕنٛزٕے دٔلیٖل وَن وۄنۍ۔ کامران صٲبا، لوٚگ یا پنُن دادا جی بلاے۔ نو ژےٚ کیٛاہ دٔلیٖل وَنَے بہٕ رانٛٹھ سٕنٛز؟ ییٚلہِ أسۍ ٲسۍ رانٛٹھ سٕنٛز دٔلیٖل بوزان برونٛہہ کالہِ، اَسہِ اوس پِشاب پٮ۪وان یَزارَس منٛزٕے۔ نو تۄہے ڈایپر چھِو آسان لٲگتھٕے، ژےٚ چھُیا لٲگِتھ وٕنکٮ۪ن ڈایپر؟ اگر دٔلیٖل ژٕ بوزکھ رانٛٹھ سٕنٛز، موٚتھُر پیٚیی زنٛگن، رانٛٹھ سٕنٛز دٔلیٖل کیٛاہ بوزکھ؟ دادا جان، دادا جان، وَن ژٕ دٔلیٖل۔ أسۍ نا چھِ تِم کھوژوٕنۍ شُرۍ، یِم کھوژن۔ اگر بہٕ سۄ رانٛٹَس وٕچھن نا دادا جان، تٔمِس ترٛاوٕ بہٕ ماکھو، تٔمِس کَرٕ بہٕ پھَلہٕ رٔٹِتھ۔ بہٕ نا چھَس نہٕ کھوژنٕے أمِس رانٛٹھ سۭتۍ۔ سۄ کِژھ آسان سۄ رانٛٹَس؟ ژٕ وَن مےٚ دٔلیٖل نا، بہٕ وٕچھن یہِ کِژھ چھِ آسان۔ بہٕ نا چھَس کھوژنٕے تٔمِس۔ پانا بٔڑۍ شِکار أنۍ مےٚ زٕ، أمِس وٕچھ مےٚ أکِس مَزٕ۔ وۄنۍ گٔے کَرٕنۍ کٲم، وۄنۍ گٔے شُرۍ اَنٕنۍ گامہٕ منٛز تہٕ وۄنۍ گٔے شُرٮ۪ن مَزٕ وٕچھُن۔ ٲسَس چھُ آب یِوان۔ سُہیل گوٚبرا لوٚگ سا یا، مےٚ چھُ بوٗزمُت، یہِ رانٛٹَس یۄس چھِ، یہِ چھِ آسان، چھےٚ پَے، برابر زَنان مٔڈۍ سٕنٛدۍ پٲٹھۍ۔ مانتَن زَنان موٚڑُے۔ وۄنۍ چھِ تٔمِس آسان زَنان مٔڈۍ، تٔمِس چھُنہٕ ناو واو آسان زیٖٹھۍ کینٛہہ، نہ چھُس آسان مَس یَلہٕ۔ رانٛٹھ چھُ آسان مَس یَلَے، نَم آسان زیٖٹھۍ، دَنٛد چھِس آسان زیٖٹھۍ۔